از چھِ کٔشیٖرِ اندر حالت، از چھِ ٹیٖن ایجر، ٹیٖن ایجر، 13، 14، 15، 16، 17، 18، 19، أکِس 50 ؤرشہِ، 45 ؤرشہِ خاتوٗنہِ رٹان تہٕ پتہٕ چھِ تٔمۍ سٕنٛدِس حُرمتس کران پامال۔ یِمن 13 ؤرین چھنہٕ یہِ پتہٕے، یہِ چھِ موج اسہِ وتہِ۔ یہِ کس چھِ وتہِ پکان کس؟ موج وتہِ، موج وتہِ پکان۔ یہِ 13 وُہُر چھُنہٕ از ماجہِ تہِ بخشان، یہِ چھُنہٕ ماجہِ تہِ بخشان۔ تۄہہِ چھا حالت فِکرِ تران؟ أسۍ کوٚتتھ چھِ؟ ناوو سۭتۍ چھُنہٕ مقام تہٕ مرتبہٕ میلان کینٛہہ۔ ناوو سۭتۍ چھَنہٕ کامیٲبی میلان کینٛہہ، یوٚتام نہٕ أسۍ پننِس اخلاقس تہٕ گُفتارس تہٕ کردارس منٛز دِمو سُہ رنگ ہٲیِتھ۔ صبغة الله ومن أحسن من الله صبغة ونحن له مخلصون۔ مےٚ کُن تھٲیِو خیال، یوٚتام نہٕ أسۍ پننِس ظٲہِرس منٛز سُہ رنگ دِمو ہٲیِتھ، یُس رنگ ژےٚ تہٕ مےٚ یتھ دُنیاہس اندر آو دِنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ از چھُ چلان ذی الحجہ۔ کیٛاہ چھُ چلان؟ ذی الحجہ۔ کٔژ رٮ۪تھ گٔے ماہِ رمضانس درٛٲمتِس؟ کٔژ رٮ۪تھ؟ زٕ رٮ۪تھ۔ زٕ رٮ۪تھ گٔے نا؟ شوال، ذوالقعدہ، پتہٕ کیٛاہ گوٚو؟ چھُ ترٛیٚیِم رٮ۪تھ چلان۔ مسجدن ہٕنٛز حالت چھِ وٕچھان، سحرن دیٖزیو نظر پننہِ مسجدِ اندر، بستین منٛز دِیِو نظر۔ سرینگر ٲسۍتن، گام ٲسۍتن، ٹاوُن ٲسۍتن، قصبہٕ ٲسۍتن۔ پتہٕ ییٚلہِ بہٕ واریاہ برونٛہہ چھُس نظر دِوان، ییٚلہِ سرینگرس منٛز اوس اجتماع آسان، تمہِ ساتہٕ کۄس شوق ذوق اوس آسان تہٕ از کیٛاہ چھُ، تہِ چھُو تۄہہِ میانہِ کھۄتہٕ زیادٕ، میانہِ کھۄتہٕ زیادٕ پتہ۔ شاید چھِ واریاہ جوان از تِم سمکھان، یِم دپان، ژےٚ حظ چھے پتہٕے، مےٚ گٔے نہ حظ وۄنۍ تسلیہ، بہٕ کتہِ حظ چھُس یہِ وۄنۍ مسجد وسجد گژھان؟ مےٚ گٔے وۄنۍ تسلیہ۔ بہٕ نہ حظ چھُس یہِ وۄنۍ یِمن اجتماعن وجتماعن سنان۔ بہٕ حظ اوسُس آسان برونٛٹھمِس صفس، مگر مےٚ ووتُے واریاہ وقت، وۄنۍ چھُس نہٕ بہٕ اتھ۔ پتہٕ چھُ ونان، مےٚ کُن تھٲیزیو خیال۔ پتہٕ چھُ ونان، بہٕ چھُس نہ دیٖنس ویٖنس سنان۔ کتھ دیٖنس؟ دیٖنس ویٖنس چھُس نہٕ بہٕ سنان کینٛہہ۔ یہِ چھُ سمجھان پننہِ جایہِ، مے چھُ وۄنۍ قلعہٕ کوٚرمُت فتح۔ شاید بہٕ روٗدُس مسجد نِش دوٗر، درسِ قرآن نِش دوٗر، درسِ حدیث نِش دوٗر، اجتماعس اوسُس بہٕ برونٛٹھمِس صفس آسان، وۄنۍ گٔیے مےٚ تسلیہ یِمن اجتماعاتن ہٕنٛدۍ۔ انا للہ و انا الیہ۔ یہِ چھُ بامبراوان، مگر ییٚلہِ بہٕ أمِس شرعی نقطۂ نگاہ چھُس نظر تراوان أمِس صاحبس، یُس یہِ ونن وول چھُ، مےٚ چھِ پٮ۪وان یہِ قرآنِ مجیدٕچ آیت یاد، یۄس مےٚ تۄہہِ برونٛہہ کنہِ پٔر، ولا تكونوا كالذين نسوا الله فأنساهم أنفسهم۔ ہے، متا بن تہٕ تِمن منٛز یِمو رۄب مٔشرو، یِمو رۄب مٔشرو، رۄب دپان تِمن چھُس بہٕ سزا دِوان، تِم چھِسکھ بہٕ پننہِ پانہٕ مٔشراوان۔ تِمن چھُنہٕ پنُن وجوٗد باقٕے روزان، تِمن چھُ سورُے راوان۔ بہٕ اوسُس سُلہِ وۄتھان، مگر وۄنۍ گٔیے مےٚ تسلیہ، اتہِ درٛاو نہٕ نعوذ باللہ، اتہِ درٛاو نہٕ نعوذ باللہ کِہیٖنۍ۔ أمِس اوسمُت شاید سُے اسلام یُس سورہ حجس گۄڈٕنیتھ پرٛژھِ رۄب، نماز روٗزا برابر؟ نماز چھیا برابر؟ یہِ ما اوس منٹن تہٕ سیکنڈن پٮ۪ٹھ ماہِ رمضانس منٛزٕے یوت لڑٲے؟ از تہِ چھِ سۄے بانگ، از تہِ سحرس سُے آلو، الصلاة خیر من النوم۔ خبر اکہِ لٹہِ گوکھا بیدار، وۄنۍ دِوان دوٚیمہِ لٹہِ، الصلاة خیر من النوم۔ اللہ اکبر۔ تتہِ چھُ ہٲیِتھ ییٚمۍ یہِ آلو بوٗزِتھ صُبحٕچ نٮ۪ماز کٔر باجماعت ادا، سُے تھایہِ دۄہس پتہٕ اطمینان۔ فہو فی ذمۃ اللہ۔ یہِ صُبحٕچ نٮ۪ماز پرن وول تھایہِ اطمینان، دۄہس چھُم وعدٕ کوٚرمُت پروردگارن، پننِس حفاظتس اندر کرے جاے۔ اگر نہٕ پٔرٕتھ صبحٕچ نماز، دۄہس شال کھیٚیہِ تنی، واندر کھیٚیہِ تنی، ہاپت کھیٚیہِ تنی، کینٛہہ چھُکھ نہٕ پروردگارن رٔٹمٕژ چٲنۍ ذمہٕ دٲری۔ اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم انصر الإسلام والمسلمين وأذل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. منٛدچھان بہٕ چھُس تہٕ کرٕ کیٛاہ، تِم چھِم گۄناہ خۄدایا۔ منٛدچھان بہٕ چھُس تہٕ کرٕ کیٛاہ، تِم چھِم گۄناہ خۄدایا۔ معٲفی دِتم تہٕ ہاوُم راہے ہُدا خۄدایا۔ معٲفی دِتم تہٕ ہاوُم راہے ہُدا خۄدایا۔ رۄبا ضایع کٔرٕم جوٲنی، ٲسٕم مےٚ نادٲنی۔ ضایع کٔرٕم جوٲنی، ٲسٕم مےٚ نادٲنی۔ شیطان کٔرِتھ مےٚ رٲضی، پھیران سٮ۪ٹھاہ خۄدایا۔ شیطان کٔرِتھ مےٚ رٲضی، پھیران سٮ۪ٹھاہ خۄدایا۔ معٲفی دِتم تہٕ ہاوُم راہے ہُدا خۄدایا۔ روٗدُس بہٕ یوٗت غٲفِل، یامت بٕجر تہِ ژاوُم۔ روٗدُس بہٕ یوٗت غٲفِل، یامت بٕجر تہِ ژاوُم۔ کٔرۍ کٔرۍ کارِ بد مےٚ دِل گوم سیاہ خۄدایا۔ کٔرۍ کٔرۍ کارِ بد مےٚ دِل گوم سیاہ خۄدایا۔ معٲفی دِتم تہٕ ہاوُم راہے ہُدا خۄدایا۔ منٛز محشرس اندر ییٚلہِ کھولکھ ژٕ میون دفتر۔ منٛزٕ محشرس اندر ییٚلہِ کھولکھ ژٕ میون دفتر، کُس بُتھ بہٕ دِمہٕ نبیَس وٕچھتھٕے خطا خۄدایا؟ کُس بُتھ دِمہٕ بہٕ نبیَس وٕچھتھٕے خطا خۄدایا؟ معٲفی دِتم تہٕ ہاوُم راہِ ہدا خۄدایا۔ شٲہِد ہٮ۪تھ چھُ آمُت گۄنہن ہُنٛد سمندر۔ شٲہِد ہٮ۪تھ چھُ آمُت گۄنہن ہُنٛد سمندر۔ کرتم ژٕ مغفرت وۄنی بوزُم صدا خۄدایا۔ کرتم ژٕ مغفرت وۄنی بوزُم صدا خۄدایا۔ معٲفی دِتم تہٕ ہاوُم راہِ ہدا خۄدایا۔ واجب الاحترام ذمہ داران جمعیت اہل الحدیث حلقہ قمرواری سرینگر، صدر تحصیل جمعیت اہل حدیث تحصیل چاڈورہ، عزیزم برادرم شیخ محترم بلال بن عبداللہ السلفی حفظہ اللہ، برادر مکرم و محترم ظہور صاحب السلفی حفظہ اللہ، سامعین محترم و مکرم، اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی و برتری۔ تمام پیغمبران عظام علیہم الصلوۃ والسلامن کُن ٲسِن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہن ہٕنٛدٮ۪ن ذہنن منٛز آسہِ سوال، یِم نیٚبٕرۍ کِنۍ آسن وٕنکیٚنس ٹھنڈ ہوا حٲصِل کٔرِتھ پنٕنۍ لحظات و لمحات سڑکن، گلین تہٕ صحنن منٛز بسر کران۔ کیٛاہ ضروٗرت پیٚیہِ یِمن أکِس چھۄکھِ، أکِس تعدادس مسجد شریفس اندر عٲرقس منٛز پنُن پان برداشت کٔرِتھ کینٛہہ بوزُن تہٕ بوزناوُن؟ بوزو تہِ، بوزناوو تہِ بفضل اللہ تعالیٰ، مگر گُزٲرِش کرو، ریکارڈ ییٚمِس کرُن تہٕ کٔرِن، مگر لایِو نہٕ کینٛہہ۔ یُس لایِو کرِ، سُہ چھُ اسہِ سۭتۍ کران زیادتی۔ اگر امہِ پتہٕ تہِ کرِ کانٛہہ، تٔمۍ سُنٛد بوزُن تہٕ میون بوزناوُن کیٛاہ چھُ تیٚلہِ ہژر تھاوان؟ اس لیے چھِ مےٚ تۄہہِ با اخلاق تہٕ با ادب مُسلمانن نِش یِہے وۄمید، ریکارڈ کٔرِن یس کرُن چھُ، مگر لایِو کرِ نہٕ کانٛہہ۔ أسۍ کیازِ گرم تہٕ عٲرق برداشت کران؟ أسۍ کیازِ آیہِ ژٔنٛدٕروارِ دۄہ بعدِ نمازِ مغرب جامع اہل حدیث پٲرِم پوٗرِس اندر گٔے جمع؟ زٕ مقصد تہٕ أتھۍ أنٛدۍ أنٛدۍ آسہِ میٲنۍ کتھ۔ گۄڈٕنیُک مقصد، سۄ پنٕنۍ دینی وراثت کرو مضبوط تہٕ مستحکم بنیادن پٮ۪ٹھ حٲصِل، یس ترٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ تِمو کوٚر پانہٕ بیان، توٚتتھ تام روٗزِو تُہۍ کامیاب، کامران، محفوظ، مامون، وقار وٲلۍ، عزت وٲلۍ، تھزر لبن وٲلۍ، یوٚتام تُہۍ تتھ کٔرِو مضبوٗطی سان تھپھ۔ مےٚ کُن تھٲیزیو تُہۍ سٲری گوٚبرۍ تہٕ بُزرگ توجہ۔ یوٚتام تُہۍ تتھ کٔرِو مضبوٗطی سان تھپھ، یہِ بہٕ تۄہہِ نِش گوس ترٛاوان۔ تِمو کوٚر پانہٕ بیان، میٲنِس منٛز ہیٚکہِ کمزوری ٲسِتھ، مگر کمزوری نِش چھُ پاک تہٕ منزہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن دِژ ربن بشارت۔ کیٛاہ دِژنکھ بشارت؟ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ یہِ زبٲنہِ مبارک چھو نہٕ توٚتام دیٖنس متعلق کِہیٖنۍ کران بیان، یوٚتام نہٕ اتھ پٮ۪ٹھ وحی چھُ سوزان ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ لہذا یہِ یِہنٛدِ زبٲنہِ مبارک نیرِوٕ تہِ سورُے چھُ رٹُن، تہِ ہیٚکِو نہٕ ترٲیِتھ۔ اگر کانٛہہ ترایہِ، سُہ چھُنہٕ تیٚلہِ وفادار۔ تہِ چھُ رٹنُے یوت، تہِ چھُ اپناونُے یوت، تہِ چھُ عملاونُے یوت، تہِ چھُ پننہِ زندگی اندر نقش کرُن اور امہِ پتہٕ چھُ پنُن پان دیُن تٔتھۍ قدوہس پتہٕ پتہٕ پیش کٔرِتھ، تٔتھۍ اسوہس پتہٕ پتہٕ پیش کٔرِتھ، یہِ تۄہہِ ترٲیِتھ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرموو، لن تضلوا۔ تُہۍ چھِو گوٚبرۍ پٔرمٕتۍ، اتھ منٛز چھِ سٲرٕے بشارت۔ نہ گٔژھِو تُہۍ عزتس منٛز کمزور، نہ گٔژھِو تُہۍ مقامس منٛز کمزور، نہ گٔژھِو تُہۍ پیغامس منٛز کمزور، نہ گٔژھِو تُہۍ قد و قامتس منٛز کمزور، نہ گٔژھِو تُہۍ پنُن وقار تہٕ مقام حٲصِل کرنس منٛز کمزور۔ لن تضلوا، مگر شرط، ما ان تمسکتم بہما، یوٚتام تُہۍ تِمن دۄن چیٖزن کٔرِو مضبوٗطی سان تھپھ۔ یہِ ترٲیِتھ گوٚو تۄہہِ نِش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ یتھ کٲشِر پٲٹھۍ ووٚن مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ کیٛاہ ووٚنُن؟ چھِ اکھ وحی جلی منت، دوٚیِم گوٚو وحی خفی سنت۔ چھُ اکھ وحی جلی منت، دوٚیِم گوٚو وحی خفی سنت۔ یِمے دۄشوے چھِ حبل اللہ، کتاب اللہ، رسول اللہ۔ ہوٚتہِ پاو بہٕ یاد، کتہِ؟ سورہ آل عمران کہِ حوالہٕ تۄہہِ، واعتصموا بحبل اللہ جمیعا ولا تفرقوا۔ بیٚیہِ کٔرِو سٲری رب العالمین سٕنٛز رزِ مضبوٗطی سان تھپھ، الگ الگ مہ گٔژھِو میانیو بندو۔ یہِ رز کیٛاہ گٔے؟ أتۍ چھُ شرح کران۔ یِمے دۄشوے چھِ حبل اللہ، کتاب اللہ، رسول اللہ۔ وۄنۍ کرِہکھ ژٕ أکسٕے، مگر تیٚلہِ ہیٚککھ نہٕ عمل کٔرِتھٕے۔ کیازِ؟ چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ قرآن مجید چھُ ونان ژےٚ، اقیموا الصلاۃ وآتوا الزکاۃ۔ قرآن مجید چھُ ونان، وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔ مگر یہِ حج کر کرو؟ یہِ کروا ماہِ محرمس اندر؟ یہِ کروا ماہِ صفرس اندر؟ یہِ کروا ربیع الاولس اندر؟ یہِ کروا ربیع الثانیس اندر؟ یہِ کتھ رٮ۪تس اندر کرو؟ رٮ۪تھ چھا برابر امہِ خٲطرٕ مقرر کِنہٕ یِم چھِ پانٛژھ دۄہ مقرر کرنہٕ آمٕتۍ؟ قرآن مجیدن کٔر نہٕ یہِ وضاحت۔ وضاحت کٔر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، احرام کتھس چھُ گنڈُن، تلبیہ کتہِ پٮ۪ٹھ چھُ پرُن، کمہِ ساتہٕ چھُ مِنا واتُن، کمہِ ساتہٕ چھُ عرفات واتُن، کمہِ ساتہٕ چھُ مزدلفہ واتُن، کمہِ ساتہٕ چھُ بیٚیہِ مِنا واتُن، کمہِ ساتہٕ چھِ قربٲنی کرٕنۍ، کمہِ ساتہٕ چھُ حلق کرُن، کمہِ ساتہٕ چھُ طواف زیارت کرُن، یہِ سورُے ہوو تہٕ بوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے کٔر کٲشِر پٲٹھۍ مولوی صٲبن شرح۔ چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان، کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ، کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ گۄڈنیُک مقصد، یہِ وراثت رٹو مضبوٗط بُنیادن پٮ۪ٹھ۔ دُنیا کپٲرۍ پکہِ، کپٲرۍ پکہِ نہٕ۔ دُنیا کیٛاہ رنگ ہایہِ، کیٛاہ رنگ ہایہِ نہٕ۔ دُنیا کۄس بوٗلۍ پرِ، کۄس بوٗلۍ پرِ نہٕ۔ دُنیا کُس رفتار ہایہِ، کیٛاہ رفتار ہایہِ نہٕ۔ مگر أسۍ پکو تٔتھۍ گُفتارس پتہٕ پتہٕ، أسۍ پکو تٔتھۍ رفتارس پتہٕ پتہٕ، أسۍ پکو تٔتھۍ کردارس پتہٕ پتہٕ، یُس بو صاحب کردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ تھاوو پنٕنۍ جوٲنی تابع، أسۍ تھاوو پنُن زینُن تابع، أسۍ تھاوو پنُن اعتقاد تابع، أسۍ تھاوو پنٕنۍ عبادات تابع، أسۍ تھاوو پنٕنۍ ذکر و اذکار تابع، أسۍ تھاوو پنُن نذر و نیاز تابع، أسۍ تھاوو پنُن صدقہٕ و خیرات تابع، أسۍ تھاوو پنُن پاجام تابع، أسۍ تھاوو پنٕنۍ قمیٖض تابع، أسۍ تھاوو پنُن لباس تابع، أسۍ تھاوو پنُن روے تابع، أسۍ تھاوو پنُن اژُن تابع، أسۍ تھاوو پنُن نیرُن تابع، أسۍ تھاوو پنُن کھیوٚن تابع، أسۍ تھاوو پنُن چیوٚن تابع، أسۍ تھاوو پنُن زینُن تابع، أسۍ تھاوو پنُن مینُن تابع، أسۍ تھاوو پنُن خرچاوُن تابع، أسۍ تھاوو پنُن خاندر تابع، أسۍ تھاوو پنٕنۍ خوشی تابع، أسۍ تھاوو پنُن غم تابع، أسۍ تھاوو پنٕنۍ سیاست تابع، أسۍ تھاوو پنُن اخلاق تابع، أسۍ تھاوو پنٕنۍ معاشرت تابع، أسۍ تھاوو پنٕنۍ انفرادیت تابع، أسۍ تھاوو پنٕنۍ اجتماعیت تابع، أسۍ تھاوو پنٕنۍ جماعت تابع، أسۍ تھاوو پنٕنۍ گرٕ تابع، أسۍ تھاوو پنٕنۍ ہمسایگی تابع، أسۍ تھاوو پنٕنۍ رشتہٕ دٲری تابع، أسۍ تھاوو پنُن دُکان تابع، أسۍ تھاوو پنٕنۍ بزنس تابع، أسۍ تھاوو پنٕنۍ زمیٖندٲری تابع محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِہوٚے گٔے وراثت رٹٕنۍ۔ وراثتس منٛز چھُنہٕ افتؤمنون ببعض الکتاب وتکفرون ببعض۔ اسہِ چھُ وراثت آمُت وننہٕ سورہ آل عمران کہِ حوالہٕ، یا ایھا الذین آمنوا ادخلوا فی السلم کافة ولا تتبعوا خطوات الشیطان۔ تُہۍ گٔژھِو پوٗرٕ پوٗرٕ دٲخل۔ اگر چون یار آسہِ نہٕ پوٗرٕ دٲخل، مگر ژےٚ گژھِ نہٕ یارٕ یِنۍ ٹھرِ۔ مےٚ کُن تھٲیزِ گوٚبرا۔ اگر چون تہٕ میون رشتہٕ آسہِ نہٕ تابع، ژےٚ گژھِ نہٕ رشتہٕ دٲری یِنۍ ٹھرِ۔ اگر نہٕ چون کُلیٖگ آسہِ تابع، ژےٚ گژھی نہٕ پنُن کُلیٖگ یُن ٹھرِ۔ کیازِ؟ چانہِ خٲطرٕ چھُ کُلیٖگ، رشتہٕ دٲری تیٚلہِ معتبر، ییٚلہِ سۄ رلان آسہِ۔ کٔمِس سۭتۍ؟ با محمد رسول اللہ۔ وۄنۍ اگر رۄبن زِندٕ تھٲے، أسۍ پرو عشاء نماز، دٔپِو انشاءاللہ۔ یُس نہٕ میٲنۍ پٲٹھۍ تہجد آسہِ پران، یُس وِتر کالے آسہِ پران، یُس میون حنفی بوے چھُ ییٚتہِ، سُہ تھایہِ یاد۔ اہل الحدیث بٲے چھِ اکثر پران سُے دعا وِترس منٛز، یُس ہیٚچھناونہٕ آو حسن مجتبیٰ رضی اللہ تعالیٰ۔ گوٚبرۍ میٲنۍ تھاوان یاد، یُس حدیثو نِش قنوت وِترس اندر چھُ دعا ثٲبت، سُہ چھُ بروایت حضرت حسن رضی اللہ تعالیٰ عنہ۔ کٔمِس نِش؟ رسول رحمت صلی اللہ علیہ۔ تِموٕے کوٚر عرض، علمنی دعاء، مےٚ ہیٚچھنٲیِو دعا یُس بہٕ منٛگہٕ وِترس منٛز۔ کتھ منٛز؟ وِترس منٛز۔ پتہٕ ہیٚچھنو پنٕنۍ نانا جانن۔ سٲری پٔرِو صلی اللہ علیہ وسلم۔ تُہۍ ٲسِو زورٕ پران، امہِ سۭتۍ چھِ یِوان قرار۔ نانا جان، یہِ چھُنہٕ میون، یہِ چھُ نانا جان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ہیٚچھنو پنٕنۍ نانا جانن۔ کیٛاہ ہیٚچھنووُن؟ اللهم اهدني فيمن هديت۔ اتھ گژھِ معنی تہِ زاننٕچ کوٗشِش کرٕنۍ۔ پروردگار، مےٚ کر ہدایت تِمن سۭتۍ یِمن ژےٚ ہدایت۔ وعافني فيمن عافيت۔ بیٚیہِ کر مےٚ عافیت عطا تِمن سۭتۍ یِمن ژےٚ عافیت عطا۔ میٲنۍ حنفی بٲے چھِ پران اکثر ترٛیٚیمہِ رکٲژ اندر اکھ دُعا۔ تتھ دُعاہس منٛز چھِ تِم اکھ جملہٕ پران، سُے چھُ مےٚ ونُن۔ سُہ جملہٕ کیٛاہ چھِ تِم پران؟ ونخلة ونترك من يفجرك۔ اتھ پٮ۪ٹھ چھُ غور کرُن۔ یہِ چھُ بڑٕ اہم نقطہٕ۔ معنی گوٚو، پروردگارا، بہٕ کرے تِمن سۭتۍ ترکِ موالات، بہٕ کرے تِمن نِش انخلا، بہٕ گژھے تِمن نِش الگ تھلگ۔ مجھے اس سے کوئی واسطہ نہیں رہے گا، مجھے اس سے کوئی رشتہ داری نہیں رہے گی، مجھے اس سے کوئی رابطہ نہیں رہے گا۔ ونخلة ونترك من يفجرك۔ بہٕ کرے تٔمِس نِش الگ پنُن پان پیش، بہٕ کرے پنُن پان تٔمِس نِش ترکِ موالاتس منٛز پیش، یُس چون فاجر بنہِ، یُس چون نافرمان بنہِ، یُس چون بٲغی بنہِ، یُس چون سرکش بنہِ۔ سُہ ٲسۍتن مےٚ قریب تریٖن یار، سُہ ٲسۍتن مےٚ قریب تریٖن رشتہ دار، سُہ ٲسۍتن مےٚ قریب تریٖن پارٹنر، مگر میون پارٹنر چھُ تیٚلہِ مےٚ قریب ییٚلہِ سُہ ژےٚ آسی قریب۔ کتھ چھا فکرِ تران؟ بہٕ مانن تیٚلہِ یہِ رشتہ دار، بہٕ مانن تیٚلہِ یہِ کُلیٖگ، ییٚلہِ یہِ تابع آسہِ دیٖنس، ییٚلہِ یہِ تابع آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ رٹٕنۍ مضبوٗطی سان یہِ وراثت۔ بہٕ گژھٕ وۄنۍ اتھ سۭتۍ تہٕ بہٕ کرٕ یہِ أتھی اختتام کرنٕچ کوٗشش۔ یہِ چھُ گۄڈٕنیُک نۄقطہٕ۔ دوٚیِم نۄقطہٕ چھُ تمہِ امتحانٕچ تیٲری یُتھ ژےٚ تہٕ مےٚ چھُ دیُن۔ ماجہِ تہِ، کورِ تہِ، امام صٲبس تہِ، مقتدی صٲبس تہِ۔ تتھ امتحانس منٛز چھُ کامیٲبی خٲطرٕ ییٚتہِ کرٕنۍ تیٲری۔ اوترٕ درٛاو نیٖٹُک رِزلٹ، درٛاو نا؟ واریاہ کم لڑکہٕ گٔے یُہُس نیٖٹ کالِفاے کران۔ یِمو نہٕ یُہُس کوٚر، تِمن چھُ موقعہٕ، تِم ہیٚکن نَیہِ ؤری تہِ بیٛاکھ ایگزام کالِفاے کٔرِتھ، بیٛاکھ اٹیمپٹ ہیٚکن نا؟ مگر یُس یہِ امتحان چھُ، ییٚمِچ اَسہِ تیٲری چھِ کرٕنۍ، اگر تتہِ اتھ امتحانس منٛز آسہِ نہٕ تیٲری، دوبارٕ دِیا موقعہٕ پروردگار؟ یہِ چھِ یِمنٕے 60 ؤرین اندر کرٕنۍ، یِمنٕے 40 ؤرین اندر کرٕنۍ۔ توے چھُ گژھُن سُلے بیدار۔ مسافر شب سے اٹھتے ہیں، جو جانا دور ہوتا ہے۔ ییٚتہِ پٮ۪ٹھ جوٚم تام اگر گژھُن چھُ، کالے چھِ بیٚنہِ تہِ، موج تہِ، مول تہِ کیٛاہ کران؟ پیکنگ۔ پھلٲنۍ چیٖز تُلتھا، فستٲنۍ چیٖز تُلتھا، ATM چھِ اویلیبل۔ اگر مےٚ کانٛہہ چیٖز آسہِ مشرف گوٚمُت، آن لاین بینکنگ چھِ، آن لاین مارکیٹنگ چھِ، أسۍ ہٮ۪کو آن لاین تِم سٲری چیٖز اویلیبل کٔرِتھ۔ یُس چیٖز نہٕ مےٚ گرِ آسہِ پیکنگ منٛز یاد روٗدمُت، از چھِ فیسلٹیز اویلیبل، مگر یتھ سفرس کُن ژےٚ تہٕ مےٚ گژھُن چھُ، تتہِ نہ چھِ آن لاین مارکیٹنگ، نہ چھِ آن لاین بینکنگ، نہ چھُ ATM سۭتۍ، بلکہِ چھُ أکِس انسانس ییٚتہِ پننہِ زندگی اندر کرٕنۍ یِمنٕے 40 ؤرین اندر پریپریشن۔ تہٕ دانا، بینا، ہوشیار، چالاک، انٹلیکچوئل، ذہین، فتین دیُتُکھ یۄہے قرار یُس یِمن 60 تہٕ 40 ؤرین اندر روٗد بیدار۔ یُس بیدار روٗد، ییٚمۍ صرف، مےٚ کُن تھٲوزیو توجہ، ییٚمۍ صرف کھیوٚو، چیوٚو، بیٚیہِ پھیوٗر ہیلتھ ریزارٹن، ییٚمۍ صرف فیملی ایکسکرشن کوٚر، ییٚمۍ صرف پنُن پان کوٚر باغاتن اندر پیش، ییٚمۍ صرف ہوٹلن اندر پنُن پان کوٚر پیش، ییٚمۍ صرف یارن دوستن سۭتۍ صرف چکرس منٛز کوٚر پنُن پان پیش، سُہ چھا دانا؟ دانا چھا؟ اگر زندگی ہُنٛد مقصد بنوو کھیوٚن، چیوٚن، زینُن، مینُن، تولُن، انجوائے the life. أسۍ کرو انجوائمنٹ۔ یہِ چھا مقصد؟ یہِ چھا مقصد؟ گوٚبرۍ میٲنۍ تھٲیزیو یاد۔ یہِ مقصد کوٚر قرآنِ مجیدن بیان غارن ہُنٛد۔ امہِ خٲطرٕ چھُ تۄہہِ تہٕ مےٚ پرٕنۍ۔ مےٚ چھُ پتہ، تۄہہِ آسہِ بلال صٲبن یہِ سورُے بوومُت، بہٕ پاو یادٕے یوت۔ میٲنۍ عزیزن شفیقن، البتہ بہٕ پاو یادٕے یوت۔ امہِ خٲطرٕ چھُ پرٕنۍ سورہ محمد۔ کیٛاہ چھُ پرُن؟ سورہ، آیت نمبر 12۔ کٔژ؟ آیت نمبر، یورٕ گژھِ لڑایہِ بغٲر، جھگڑٕ بغٲر۔ والذین کفروا، والذین کفروا۔ بیٚیہِ یِمن لُکن اسلام چھُنہٕ کینٛہہ، یِم لوٗکھ اسلام نِش چھِ محروم، تِم کیٛاہ چھِ کران کٲم؟ تِمے چھِ کران لایف انجوائے۔ تِمے چھِ پھیران اکہِ دۄہ سۄنہٕ مرگ، بیٚیہِ دۄہ گُلمرگ، بیٚیہِ دۄہ کۄکر ناگ، بیٚیہِ دۄہ ویرٕ ناگ، بیٚیہِ دۄہ شالمٲر، بیٚیہِ دۄہ نِشاط۔ اکہِ دۄہ أکِس مُلکس منٛز، بیٚیِس دۄہ بیٚیِس مُلکس منٛز۔ تِمن کیٛاہ چھُ مطمع نظر؟ Enjoy the life. مزٕ تُلِو پننہِ۔ اسہِ چھا زندگی مزٕ تُلنُک آمُت وننہٕ کِنہٕ اسہِ چھُ زندگی منٛز آمُت وننہٕ عبادت کرٕنۍ؟ وما خلقت الجن والانس الا لیعبدون۔ رب دپان، یِمن نہٕ یہِ سبق چھُ فکرِ توٚرمُت، تِمے چھِ گژھان یِمن جاین پنُن وقت ضایع کرنہٕ خٲطرٕ۔ وۄنۍ اگر کُنہِ ساتہٕ گژھہو، مگر از بنیو یہِ واریاہ، واریاہ مشکل۔ کیازِ؟ از اگر بچی تُلہون سۭتۍ اتھ جایہِ، سۄ یی اورٕ بدل رنگ ہٮ۪تھ۔ یِیا؟ یِیا؟ اگر بچہِ تُلہون، سُہ یی بدل رنگ ہٮ۪تھ۔ تٔمِس گژھن تتہِ اکثر نظرِ، تِمو چھِ کیپری لاجمٕژ، تِم کیپری چھِ کۄٹھیو ہیوٚر۔ وۄنۍ بنیو یہِ کتہِ مزاج؟ سرینگرس تہِ، اسلام آبادس تہِ، بارہمولاہس تہِ، ڈاؤن ٹاؤنس تہِ۔ یہِ بنیو وۄنۍ پرٛٮ۪تھ کُنہِ علاقس یہِ مزاج۔ وۄنۍ ییٚلہِ شامن نظر دِوان گلین تہٕ کوچن منٛز، اتہِ چھُ ریش تہِ، مگر کیپری چھِ، سۄ چھِ گۄڈو یہِ حظ یہِ کۄٹھیو ہیوٚر۔ اتہِ چھِ فخذ یعنی رانہٕ تہِ نظرِ گژھان، رانہٕ تہِ نظرِ گژھان۔ تہٕ کورٮ۪ن تہِ بنیو فیشن، تِہنٛدۍ نٔرۍ کھٔتۍ ہیوٚر۔ اسہِ چھُ وُنہِ گرمس منٛز برابر پننہِ نرِ بند، مگر تِمو لوگ ہاف کٹ۔ تِم چھِ از پنٕنۍ پھیٚکۍ تہِ یَلہٕ تھٲیِتھ، تِم چھِ از پنُن پلو دِوان اڑلیُک پننِس جسمس پٮ۪ٹھ پیش کٔرِتھ۔ یہِ چھُ بُنیٲدی طور غٲرن ہُنٛد مقصد زندگی ہُنٛد۔ تِم چھِ زندگی دپان، اتہِ گژھِ تُلُن تمتع، فٲیدٕ۔ کٔرِو انجوائے لایف۔ وَيَأْكُلُونَ كَمَا تَأْكُلُ الْأَنْعَامُ۔ دوٚیِم لفظ۔ گۄڈٕنیُک چھُ تِہُنٛد مقصد، تِم چھِ لایف کران انجوائے۔ دوٚیِم، وَيَأْكُلُونَ كَمَا تَأْكُلُ الْأَنْعَامُ۔ وہ لوگ کھاتے ہیں جیسے چوپائیہ، مویشی کھاتے ہیں۔ جس طریقے سے آپ کو مویشی کھاتے ہوئے نظر آتے ہیں، اسی طریقے سے وہ لوگ آپ کو صرف کھاتے ہوئے نظر آئیں گے۔ ان کو کبھی آپ آئس کریم کھاتے ہوئے پاؤ گے، کبھی آپ ان کو کوئی دوسرا چیز کھاتے ہوئے پاؤ گے، ان کو آپ نہ کبھی درس میں دیکھو گے، نہ کبھی آپ ان کو کسی اس مجلس میں پاؤ گے جہاں سے انسانیت کو انسانیت کا سبق دیا جا رہا ہو۔ تِم آسن صرف کھٮ۪نس تہٕ چٮ۪نس منٛز پنٕنۍ لمحات بسر کران۔ مگر رۄب دپان، یِمو زندگی ہُنٛد مقصد یہِ بنوو، مےٚ کُن تھٲیزیو تُہۍ توجہ۔ والنار مثوى لهم، یِہنٛدے خٲطرٕ چھُ نار تیار۔ یِہنٛدِ خٲطرٕ کیٛاہ چھُ تیار؟ نار۔ وۄنۍ کُس گوٚو دانا؟ مےٚ کُن تھٲیزیو خیال۔ ابن ماجہُک چھُ حدیث مبارک 3454۔ راوی چھُ عبداللہ بن عمر رضی اللہ تعالیٰ، فرماوان، كنت مع رسول الله صلى الله عليه وسلم۔ دۄہا بنیو، أسۍ چھِ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ مجلس منٛز چھِ نمایندٕ حیثیت تھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فجاءه رجل من الأنصار۔ انصاری مسلمانو منٛز اوٚن أکۍ صاحبن تشریف۔ أسۍ چھِ آلریڈی مجلس اندر بِہِتھ۔ فجاءه رجل من الأنصار۔ انصاری مسلمانو منٛز اوٚن أکۍ مسلمانن تشریف۔ فسلم على النبي صلى الله عليه وسلم۔ یُتھُے یہِ ژاو، أمۍ گُزٲر سلام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مجلس ہُنٛد ادب چھُ یی، ییٚلہِ مجلس منٛز یِنہٕ وول اَژِ، أمِس کیٛاہ چھُ گۄڈٕنٮ۪تھ کَرُن؟ سلام۔ اَمہِ سلامہِ سۭتۍ کیٛاہ دِیہِ أمِس پروردگار؟ اکھ دِیَس اجر و ثواب، اکھ کیٛاہ دِیَس؟ اجر و ثواب۔ بیٚیہِ کیٛاہ کرٮ۪س پروردگار؟ گوٚبرۍ میٲنۍ تھاوان یاد، تتہِ چھُ وننہٕ آمُت، إن أولى الناس بالله۔ پٲرِم پٲرۍ کِس حنفی بٲیِس، اہل الحدیث بٲیِس، سارنٕے دعویٰ، بہٕ چھُس سٮ۪ٹھاہ محبوب بارگاہ الہیس اندر۔ بٕے چھُس نیرسٹ ون، بٕے چھُس چوٗزنگ ون۔ مے چھُ زیادٕ پہمتھ قربِ الہی حٲصِل، مے چھُ زیادٕ پہمتھ رۄبس سۭتۍ رشتہٕ مضبوٗط تہٕ مستحکم۔ مگر تتہِ چھُ وننہٕ آمُت، اگر یژھان چھُکھ بہٕ گوٚژھُس آسُن تمام لُکو منٛز رب العالمین سٕنٛدِس دربارس اندر بہتر شُمار۔ پٲرِم پٲرِیُک مسلمان تہِ آسہِ یی یژھان، کمروارِ ہُنٛد مسلمان تہِ۔ بہٕ چھُس گامُک مسلمان، بہٕ تہِ چھُس یژھان بہٕ گوٚژھُس آسُن رب العالمینس نزدیٖک بہتر۔ دُنیا ہیٚکہِ مےٚ سلام کٔرِتھ، مگر ساروی کھۄتہٕ گوٚو سُہ بہتر یُس بہتر آسہِ در دربارِ حضرت اللہ۔ کیازِ؟ واریاہ چھِ رویہِ زٔمیٖنس پٮ۪ٹھ یِم مشہوٗر چھِ، مگر مجہوٗلٌ، مجہوٗلٌ عند اللہ یا عند السماء۔ رویہِ زٔمیٖنس پٮ۪ٹھ چھِ واریاہ یِمن یورٕ تہِ سلیوٗٹ، ہورٕ تہِ سلیوٗٹ، یورٕ تہِ سلام، ہورٕ تہِ سلام، یورٕ تہِ آو بھگت، ہورٕ تہِ آو بھگت، مگر تِم چھِنہٕ اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر قابلِ قبوٗل۔ واریاہ چھِ تِم یِمن نہٕ زاننٕے چھُ کانٛہہ، یِم زن غیر معروف چھِ رویہِ زٔمیٖنس پٮ۪ٹھ، مگر تِم چھِ مشہوٗرٌ فی السماء۔ تِم چھِ واریاہ آسمان وٲلِس نِش قریب تہٕ معزز تہٕ محترم۔ کرکھ نا اسہِ تہِ تِمنٕے منٛز شُمار؟ آمین یا رب العالمین۔ تتہِ چھُ ہٲیِتھ، یُس یژھان بہٕ گوٚژھُس آسُن رۄبس نزدیٖک ساروی کھۄتہٕ بہتر، کُس سا چھُ؟ من بدأهم بالسلام۔ گوٚبرۍ میٲنۍ، نیٖزیو پیغام۔ من بدأهم بالسلام۔ یُس یِمو بستی والیو منٛز یورے آسہِ کران سلامہِ منٛز پہل۔ از چھِ جوانس کُن نظر تراوان، أمۍ چھِ شاید زٕ ترٛےٚ کلاس دِتمٕتۍ، زٕ ترٛےٚ کلاس دِتۍ نا؟ زٕ ترٛےٚ کلاس چھِ أمۍ دِتمٕتۍ، بیٚیہِ چھِ اکھ زٕ جمٲژ شاید پجمٕژ۔ بیٚیہِ چھِ شاید أمِس کلس پٮ۪ٹھ ٹوپیا ووپیا۔ یہِ چھُ آسان 60 وُہرِس پرٛاران۔ چھُ 60 وُہرِس پرٛاران۔ یہِ چھُ توٚتام تھاوان بۄن کُن پنٕنۍ۔ 60 وُہُر گژھِ أمِس اورَے سلام کرُن۔ کیازِ أمۍ چھِ شاید اربعین نووی پٔرمٕژ۔ أمۍ چھِ شاید العقیدۃ الواسطیہ پٔرمٕژ۔ أمِس چھُ پننہِ جایہِ خیال، بس۔ اکھ چھُ آسمان تہٕ بیٚیہِ چھُس نیچے۔ جو جتنا علم میں پختہ اور پختہ اپنے آپ کو پاتا ہے، اس کے اندر اتنی عاجزی اور انکساری آپ لوگ پاؤ گے۔ سُہ آسہِ تیوٗتاہ عٲجزی تہٕ انکسٲری اندر۔ یوٚت نہٕ کٲنٛسہِ خیال آسہِ، پرنہٕ سۭتۍ گژھِ میٲنۍ گردن شاید تکبر تہٕ گھمنڈ ہاوُن۔ تٔمۍ سُنٛد پرُن چھُنہٕ تیٚلہِ اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر قابلِ قبوٗل کینٛہہ۔ پرنہٕ سۭتۍ چھِ زیادٕ پہم خشیت حٲصِل گژھان، زیادٕ پہم عٲجزی حٲصِل، زیادٕ پہم انکسٲری حٲصِل۔ یُس برونٛٹھمِس صفس آسہِ، تٔمِس پزِ زیادٕ عٲجزی تہٕ انکسٲری ہاوٕنۍ۔ یُس بانگۍ آسہِ، تٔمِس پزِ زیادٕ عٲجزی تہٕ انکسٲری۔ یُس امام آسہِ، تٔمِس پزِ زیادٕ عٲجزی تہٕ انکسٲری۔ کیازِ؟ تٔمِس وٕچھِتھ چھِ لُکھ رنگ قبوٗل۔ یہِ گوٚو مسجدِ ہُنٛد گۄڈٕنِکہِ صفُک مُسلمان۔ أمِس منٛز کِژھ عٲجزی تہٕ کیُتھ اخلاق چھُ، یہِ چھُ بیٛاکھ عکس کران۔ میانیو عزیزو، بستیو منٛز گوٚو ساروی کھۄتہٕ قریب رۄبس نِش سُہ، یُس زن سلامہِ منٛز آسہِ یورے پہل پہل کران۔ مگر وۄنۍ زن ونہٕ ہا بہٕ بیٛاکھ اکھ حدیث تۄہہِ ابو داؤد کہِ حوالہٕ۔ یہِ تھٲیزیو تُہۍ یاد۔ تتہِ چھُ ہٲیِتھ، ثلاثة زمنه الله عز وجل۔ اڑٮ۪ن رِوایتن اندر، كلهم زامن على الله عز وجل۔ یِمو ترٛیٚیو منٛز چھُ پرٛٮ۪تھ اکھ ییٚمِس وعدٕ کوٚرمُت رۄبن، بہٕ کرے حفاظت۔ کر حض یتھ جماعتس تہِ حفاظت، کر حض سٲنِس اہل و عیالس حفاظت، کر حض سانٮ۪ن گوٚبرن حفاظت، سانٮ۪ن ماجن کورٮ۪ن حفاظت، سانٮ۪ن بزرگن حفاظت۔ آمین یا رب العالمین۔ زٕ پٔرِو تُہۍ پانے، اکوے ونہٕ بہٕ۔ فرمووُکھ، یِمو منٛز چھُ اکھ سُہ، ورجل دخل بیته بالسلام۔ أسۍ چھِ سارنٕے نٮ۪برٕ سلام کران، مگر فرمووُکھ، یِمو ترٛیٚیو منٛز چھُ اکھ سُہ، ییٚمِس وعدٕ کوٚرمُت رۄبن، بہٕ کرے حفاظت۔ یہِ چھُ سُہ یُس گرٕ اژِ، یُتھُے گیٹ کھولہِ، بسم اللہ کٔرِتھ، بسم اللہ کٔرِتھ گژھِ گیٹ کھولُن۔ رٮ۪وایتن منٛز آمُت، یُس بسم اللہ کٔرِتھ دروازٕ کھولن، گیٹ کھولن، یِم آفات و بلیات سۭتۍ چھِس آسان، جِنیات سۭتۍ چھِس آسان، مصائب تہٕ مشکلات سۭتۍ چھِس آسان، ییٚلہِ یہِ بسم اللہ کٔرِتھ چھُ دروازٕ کھولان، یِمو آفات و بلیاتو نِش چھُس محفوظ کران پروردگار۔ فون تہِ گوٚو پوٚزُے، فون تہِ گوٚو پوٚزُے، مگر یِمن موقعن پٮ۪ٹھ گژھِ فون کمٕے پہم استعمال۔ گرٕ چھُ اژُن، بسم اللہ کٔرِتھ گژھِ دروازٕ۔ ییٚلہِ دروازٕ مُژروو، اتہِ خاندارِنۍ چھا، بیٚنہِ چھا، مول چھا، موج چھا، یہِ چھِ تِتھۍ مُسلمان، اسہِ چھَنہٕ وُنہِ یہِ تربیت تہِ برابر۔ أسۍ چھِ سارنٕے نیٚبرِمٮ۪ن سلام کران بڑٕ اصل پٲٹھۍ، مگر مٲلِس ماجہِ چھِ سلام کرنس منٛز أسۍ شرم محسوٗس۔ گرٕ بٲژس چھِ أسۍ سلام کرنس منٛز شرم محسوٗس۔ تتہِ چھُ ہٲیِتھ، اگر رب العالمین سٕنٛز حفاظت چھُکھ یژھان، یُتھُے دُکان پٮ۪ٹھ شامن یِکھ، دۄہلہِ یِکھ، نوکری پٮ۪ٹھ واپس، آفسہٕ پٮ۪ٹھ واپس، ریڑٕ چلٲیِتھ واپس، یا بیٚیہِ کانٛہہ کٲم کٔرِتھ واپس، بسم اللہ کٔرِتھ دروازٕ کھولنہٕ پتہٕ اندر اژان اژان ٲسۍ پننِس عیالس کران، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فسلم علی النبی صلی اللہ علیہ وسلم۔ یہِ انصٲری مسلمان تہِ آو، أمۍ تہِ کٔر سلام کٔمِس؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثم قال، یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرُن عرض، اے رب سٕنٛدِ رسول صلی اللہ علیہ وسلم، ای المؤمنین افضل؟ رویہِ زمینس پٮ۪ٹھ چھِ وٕنکیٚنس قریباً 2 ارب مسلمان۔ تمہِ ساتہٕ کۭتیاہ آسہِ ہن رب بہتر زانن۔ اگر از تہِ ونو یہِ حدیث مبارک ملحوظ تھٲوِتھ، ؤنِو حض یِمو 2 اربو اندر کُس چھُ افضل مومن یا رسول اللہ صلی اللہ علیہ؟ دعویٰ چھُ سارنٕے، آسُن تہِ گژھِ۔ دعویٰ گوٚو پوٚز۔ حنفی بوے چھا، اہل حدیث بوے چھا، أسۍ چھِ سٲری مُسلمان، الحمدللہ۔ مگر یِمو مومنو منٛز کُس گوٚو افضل؟ کُس؟ پوٚز پنُن پنُن ناو، بہٕ کرٕ نہٕ انکار، مگر من بطأ به عمله لم يسرع به نسبه۔ گوٚبرو، عزیزو، پٲرِم پٲرکیو باعمل مُسلمانو، ییٚمِس پنٕنۍ عمل رٹہِ پتھ، تٔمِس ہیٚکہِ نہٕ پنُن نسب برونٛٹھ پکنٲیِتھ۔ تٔمۍ ٲسۍتن پرٛٮ۪تھ 3 وُہٕرۍ جمعیت اہل حدیثٕچ ممبرشپ ژٔٹمٕژ۔ اگر پنٕنۍ عمل گٔیَس پتھ رٹن، یہِ ممبرشپ تٔمِس جنتس واتنایہِ نہٕ۔ سُہ ٲسۍتن پنُن پان پرٛٮ۪تھ وُہٕرۍ دِوان أکِس تتھ کردارس منٛز پیش کٔرِتھ، سُہ آسہِ فلٲنۍ مجلس منٛز کران تجدید عہد۔ یِتھ پٲٹھۍ واریاہ بٲے سٲنۍ چھِ برٛٮ۪سوارِ ہٕنٛدِس جوڑس منٛز کران تجدید عہد۔ کیٛاہ کران؟ تجدید۔ تٔمۍ ٲسۍتن پرٛٮ۪تھ ؤری تجدید عہد کوٚرمُت۔ اگر پنٕنۍ عمل رٹٮ۪س پتھ، تٔمِس ہیٚکہِ نہٕ پنُن نسب برونٛٹھ پکنٲیِتھ، پنُن ناو ہیٚکٮ۪س نہٕ برونٛٹھ پکنٲیِتھ۔ مومنو منٛز کُس گوٚو افضل؟ قال احسنهم خلقا۔ یِمو ساروٕے مومنو منٛز گوٚو ساروٕے کھۄتہٕ افضل سُہ، یُس یِمو منٛز یوٗتاہ آسہِ زیادٕ با اخلاق۔ کیٛاہ آسہِ؟ با اخلاق۔ یُس یوٗتاہ اخلاقس منٛز آسہِ برونٛٹھ، سُہ چھُ تیوٗتاہ افضل در دربارِ حضرت اللہ۔ پتہٕ ٲسۍتن سُہ ییٚتھس اَڑٕ اوٚنُکھ پٲرِم پوٗر، پتہٕ ٲسۍتن سُہ بس سٹینڈس منٛز دۄہس کران بوٗٹس پٲلِش، مگر اگر سُہ با اخلاق اوس، یہِ چھُ ساروٕے کھۄتہٕ افضل در دربارِ حضرت اللہ۔ نماز چھا عمل؟ نماز چھا عمل؟ روزٕ چھا عمل؟ حج چھا عمل؟ زکوٰۃ ادا کرُن چھا عمل؟ کۭژاہ تھٔز عمل۔ تُہۍ تھٲیِو یاد، تتہِ چھُ ہٲیِتھ، اول ما یحاسب به العبد یوم القیامة من عمله الصلاة۔ یِمو عباداتو منٛز لگہِ وٕ بارگاہ الہیس اندر گۄڈٕنیتھ حساب عملو منٛز نمازِ۔ فَإِنْ صَلُحَتْ فَقَدْ أَفْلَحَ وَأَنْجَحَ۔ یُس نمازِ منٛز درٛاو برابر، کتھ منٛز درٛاو برابر؟ یہِ نہٕ، آز چھُ چلان ذی الحجہ۔ کیٛاہ چھُ چلان؟ ذی الحجہ۔ کٔژ رٮ۪تھ گٔے ماہِ رمضانس درٛٲمتِس؟ کٔژ رٮ۪تھ؟ زٕے رٮ۪تھ۔ زٕے رٮ۪تھ گٔے نا؟ شوال، ذوالقعدہ، پتہٕ کیٛاہ گوٚو؟ چھُ ترٛیٚیِم رٮ۪تھ چلان۔ مسجدن ہٕنٛز حالت چھِ وٕچھان، سحرن دیٖزیو نظر پننہِ مسجدِ اندر، بستین منٛز دِیِو نظر۔ سرینگر ٲسۍتن، گام ٲسۍتن، ٹاوُن ٲسۍتن، قصبہٕ ٲسۍتن۔ پتہٕ ییٚلہِ بہٕ واریاہ برونٛہہ چھُس نظر دِوان، ییٚلہِ سرینگرس منٛز اوس اجتماع آسان، تمہِ ساتہٕ کۄس شوق ذوق اوس آسان تہٕ از کیٛاہ چھُ، تہِ چھُو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ شاید چھِ واریاہ جوان از تِم سمکھان، یِم دپان، ژےٚ حظ چھے پتہٕے، مےٚ گٔے نہٕ حظ وۄنۍ تسلیہ، بہٕ کتہِ حظ چھُس یہِ وۄنۍ مسجد وسجد گژھان؟ مےٚ گٔے وۄنۍ تسلیہ۔ بہٕ نہ حظ چھُس یہِ وۄنۍ یِمن اجتماعن وجتماعن سنان۔ بہٕ حظ اوسُس آسان برونٛٹھمِس صفس، مگر مےٚ ووتُے واریاہ وقت، وۄنۍ چھُس نہٕ بہٕ اتھ۔ پتہٕ چھُ ونان، مےٚ کُن تھٲیزیو خیال۔ پتہٕ چھُ ونان، بہٕ چھُس نہ دیٖنس ویٖنس سنان۔ کتھ دیٖنس؟ دیٖنس ویٖنس چھُس نہٕ بہٕ سنان کینٛہہ۔ یہِ چھُ سمجھان پننہِ جایہِ، مے چھُ وۄنۍ قلعہٕ کوٚرمُت فتح۔ شاید بہٕ روٗدُس مسجد نِش دوٗر، درسِ قرآن نِش دوٗر، درسِ حدیث نِش دوٗر، اجتماعس اوسُس بہٕ برونٛٹھمِس صفس آسان، وۄنۍ گٔیے مےٚ تسلیہ یِمن اجتماعاتن ہٕنٛدۍ۔ انا للہ و انا الیہ۔ یہِ چھُ بامبراوان۔ مگر ییٚلہِ بہٕ أمِس شرعی نقطۂ نگاہ چھُس نظر تراوان أمِس صاحبس، یُس یہِ ونن وول چھُ، مےٚ چھِ پٮ۪وان یہِ قرآنِ مجیدٕچ آیت یاد، یۄس مےٚ تۄہہِ برونٛہہ کنہِ پٔر، ولا تکونوا کالذین نسوا اللہ فانساہم انفسہم۔ ہے، متا بن تہٕ تِمن منٛز یِمو رۄب مٔشرو، یِمو رۄب مٔشرو، رۄب دپان تِمن چھُس بہٕ سزا دِوان، تِم چھِسکھ بہٕ پننہِ پانہٕ مٔشراوان۔ تِمن چھُنہٕ پنُن وجوٗد باقٕے روزان، تِمن چھُ سورُے راوان۔ بہٕ اوسُس سُلہِ وۄتھان، مگر وۄنۍ گٔیہِ مےٚ تسلہِ، اتہِ درٛاو نہٕ نعوذ باللہ، اتہِ درٛاو نہٕ نعوذ باللہ کِہیٖنۍ۔ أمِس اوسمُت شاید سُے اسلام یُس سورہ حجس منٛز کوٚر رۄبن بیان۔ ومن الناس من يعبد الله على حرف فإن أصابته خير اطمأن به وإن أصابته فتنة انقلب على وجهه خسر الدنيا والآخرة ذلك هو الخسران المبين۔ یہِ آیت پٔرۍزیو یورٕ گٔژھِتھ، رۄب چھُو گواہ، یہِ پٔرۍزیو۔ یہِ چھو سورہ حجٕچ آیت۔ واریاہ لُکھ چھِ کِنارس پٮ۪ٹھ بِہِتھ عبادت کران۔ ییٚلہِ تِمن جماعت سۭتۍ پکنس منٛز فٲیدٕ واتہِ، ییٚلہِ تِمن اجتماعس منٛز فٲیدٕ واتہِ، ییٚلہِ تِمن درسِ قرآنس تہٕ درسِ حدیثس منٛز فٲیدٕ واتہِ، ییٚلہِ تِمن ریش تھاونہٕ سۭتۍ فٲیدٕ واتہِ، ییٚلہِ تِمن گۄڈو ہیوٚر یزار تھاونہٕ سۭتۍ فٲیدٕ واتہِ، دُکانس گژھِ برکت، باغس گژھِ برکت۔ کُنہِ ساتہٕ ہیٚکہِ آزمٲیش تہِ ٲسِتھ، ہیٚکیٛاہ ٲسِتھ؟ ریشلسٕے گژھِ تھوڑا دُکانس کمی پہمتھ، تجارتس کمی پہمتھ، باغس کمی پہمتھ، مگر یِم چھِ کِنارس پٮ۪ٹھ بِہِتھ عبادت کران۔ ییٚلہِ یِمن عبادت کرنہٕ سۭتۍ فٲیدٕ واتہِ، اطمأن بہ۔ مزٕ کیٛاہ چھُ اجتماعن، مزٕ کیٛاہ چھُ اتھ درسِ قرآنس تہٕ درسِ حدیثس۔ نسا ییٚتہِ پٮ۪ٹھ بہٕ جمعیتس سۭتۍ پوٚکُس تہٕ فٲیدٕ کیٛاہ آو؟ ییٚلہِ تِمن دُنیا بنہِ امہِ سۭتۍ تہِ، تِم چھِ گژھان سٮ۪ٹھاہ خۄش۔ وۄنۍ اگر آزمٲیش آیہِ، وَإِنْ أَصَابَتْهُ فِتْنَةٌ، اگر کنس کشُن آو، کٲشِر پٲٹھۍ چھُس بہٕ ونان، منٛزٕ چھُ کشناہنا تہِ کران پروردگار۔ بٔڑ عیٖد کٔژ دۄہ گٔے درٛٲمتِس، کٔژ تام دۄہ۔ وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا قَالَ وَمِن ذُرِّيَّتِي قَالَ لَا يَنَالُ عَهْدِي۔ گۄڈٕ چھِ آزمٲیش، گۄڈٕ چھِ امتحان۔ رۄب دپان، گۄڈٕ آزمو مےٚ ابراہیم علیہ الصلوۃ، فَأَتَمَّهُنَّ۔ ییٚلہِ سُہ یِمن کتھن منٛز اُتریو، تٔمِس ٲس نہٕ چٲنۍ تہٕ میٲنۍ لۄکٕٹ آزمٲیش کینٛہہ۔ ژےٚ تہٕ مےٚ ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ اولاد ٲسِتھ بیمار، کٔرنکھ شفایہِ کاملہ۔ عبدالاحد میٖر چھُ بیمار، کٔرنکھ شفایہِ کاملہ۔ عبدالرحمان میٖر صٲب چھُ بیمار، شفایہِ کاملہ، شفایہِ عاجلہ۔ یِم چھِ یتھ حلقس منٛز زٕ بزرگ ترین شخصیات، یِمو یہِ منہج برونٛہہ پکناونس منٛز اولین ایامن منٛز چھِ سٮ۪ٹھاہ خدمت انجام۔ قبول کٔرنکھ پننہِ بارگاہ منٛز ذاتِ پاکہِ حضرت اللہ۔ میٖر صٲبس یِم زخم چھِ لٔگمٕتۍ، زٕ بٔڑۍ زخم، تِمن کٔرنس پانے مرہم ذاتِ پاکہِ حضرت اللہ جل شانہ۔ تۄہہِ سان تہٕ مےٚ سان۔ یہِ چھَنہٕ لۄکٕٹ آزمٲیش کینٛہہ۔ یہِ چھِ آزمٲیش قریباً 86 وُہٕرۍ، 90 وُہٕرۍ سوزُن اولاد۔ کٔژِ وُہٕرۍ؟ 86 پٮ۪ٹھ 90 وُہٕرۍ سوزُن اولاد۔ پتہٕ چھُ اولاد ترٛاوُن کتہِ؟ بے آب و گیا وادی منٛز۔ پانہٕ چھُ نیرُن بیٚیہِ واپس۔ درٛاو نا واپس؟ وۄنۍ روٚچھ یہِ ہاجرہ علیہ السلام۔ واتنووُن وۄنۍ پکنس تام، ٹِکنس تام، پرنس تام، لیکھنس تام۔ گوٚو مکۃ المکرمہ آباد، آو اپٲرۍ قبیلہ جرہم۔ کُس آو؟ تِمو وُچھ آب، تِمو مۄنگ اجازت ہاجرس، ییٚتھس چھا بیہنس اجازت؟ دیُت اجازت ہاجرہ علیہ السلام۔ میانیو عزیزو، ووت قریباً 13 وُہُر اسماعیل علیٰ نبینا علیہ الصلوۃ۔ 93 کٔژ گٔے؟ 100 تہٕ گوٚو 100 وُہُر علاوٕ اوس کُس؟ ابراہیم۔ 100 وُہرِس چھا اولاد سٕنٛز ضروٗرت؟ ضروٗرت چھا سا؟ بُجرُک سہارا چھُنا؟ رۄبن دوٚپُس، ژےٚ چھُے مےٚ دیُتمُت لقب خلیل الرحمان۔ خلیل، تۄہہِ چھُوا زانٛہہ کوٚرمُت اتھ پٮ۪ٹھ غور؟ خلیل گوٚو ییٚمہِ سٕنٛدِس دِلس منٛز، وجوٗدس منٛز چھُ راسخ محبت حضرت اللہ۔ اتھ محبتس پٮ۪ٹھ گژھِ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد محبت غٲلب گژھُن۔ وۄنۍ کرے بہٕ امتحان، ژےٚ ما گژھی بٔڑِتھ وۄنۍ اولاد سُنٛد محبت غٲلب؟ کٔمۍ سٕنٛدِس محبتس پٮ۪ٹھ؟ ذاتِ پاکہِ جل جلالہ جل شانہ۔ یکدم چھُس خواب وٕچھناوان پروردگار۔ قرآنُک انداز چھُ ونان، یہِ چھُنہٕ اَکے لٹہِ خواب آمُت ہاونہٕ۔ تُہۍ کٔرۍزیو غور قرآنس پٮ۪ٹھ۔ یہِ چھُ واریاہ لٹہِ آمُت خواب ہاونہٕ۔ کٔمِس؟ ابراہیم علیہ السلامس۔ ییٚلہِ تٔمۍ بار بار خواب وٕچھ تہٕ وۄنۍ اوٚنُن نیٚچوٗ تہِ بُلٲیِتھ۔ إني أرى في المنام أني أذبحك فانظر ماذا ترى۔ یہِ جذبہٕ ییٚلہِ تہٕ یہِ آیت ییٚلہِ یاد پیٚیہِ، ییٚلہِ قۄربان جانورس کھش کرو تہٕ پتہٕ چھُ مزٕ ذبح کرنس۔ اسہِ ما چھُ یہِ یاد روزان تمہِ ساتہٕ؟ مےٚ ہسا وٕچھی وۄنۍ خواب، خوابس منٛز زن تہِ ژٕ بہٕ ذبح، نیٚچوٗ کرُن ذبح۔ ژےٚ تہٕ مےٚ چھُ دیُن رۄپیہِ 1000 مسجدِ۔ کٔژِ لٹہِ چھُکھ سونٛچان؟ غور کٔرۍ زِ۔ ژےٚ تہٕ مےٚ چھُ زیادٕ کھۄتہٕ زیادٕ ہیٚکہِ تجارتس 2025 منٛز کمی پہم ٲسِتھ۔ پتہٕ کیٛاہ چھِ أسۍ کران، تہِ چھو تُہۍ میانہِ کھۄتہٕ زیادٕ پتہ، بہٕ کرٕ نہٕ وۄنۍ زیادٕ وضاحت کینٛہہ۔ ہے، ژٕ کیٛازِ نہٕ نٮ۪ماز پران؟ ہے، کیٛاہ سا وَنان، کیٛاہ نٮ۪ماز پرٕ؟ مےٚ نہ حظ عیالس گژھان برابر دِیا۔ کیٛاہ نٮ۪ماز پرٕ؟ ییٚلہِ مےٚ نٮ۪مازِ سۭتۍ دُکان چلہِ تہٕ واہ واہ، میٹھا میٹھا، ہا ہا، کڑوا کڑوا، تھو تھو۔ میانیو عزیزو، رۄب دپان، یِمو امہِ انداز آسہِ اسلام قبول کوٚرمُت، امہِ انداز آسہِ منہج قبول، ییٚلہِ فٲیدٕ واتہِ تہٕ اطمأن به وإن أصابته فتنة انقلب على وجهه۔ ییٚلہِ معموٗلی آزمٲیش گٔے، یپٲرۍ پرو ژٕ تہٕ بہٕ، لقد كان لكم في رسول الله أسوة حسنة۔ ستو اولادو منٛز پیوان شےٚ اولاد حیاتِ مبارکس منٛز دفن کرنہِ رسول اللہ۔ ژور کورِ، ترٛےٚ نیٚچی، ژورن کورٮ۪ن منٛز ترٛےٚ کورِ گُزرن حیاتِ مبارکس منٛزٕے، ترٛٮ۪شوَے نیٚچی گُزرن حیاتِ مبارکس منٛزٕے۔ ٲخری نیٚچو یُس گُزرن ابراہیم رضی اللہ تعالیٰ عنہ، چشمانِ مبارکو اشکِ مبارک پیش کرن محمد رسول اللہ۔ گٔژھِو پرٛژھِو میٖر صٲبس، پرٛژھِوس۔ تٔمِس رٲے زٕ پننہِ زندگی منٛز۔ کٔژ؟ زٕ۔ بیٚیہِ تہِ پرٛژھِو، ییٚتہِ رٲے کٔشیٖرِ واریاہ۔ رٲے نا واریاہ؟ واریاہ۔ تِمن پرٛژھِو، تِمن چھُنہٕ چشمن برابر وۄنۍ گاش۔ یہِ چھُ سٔتِم اولاد جناب محمد رسول اللہ۔ اللہ اکبر۔ ستو منٛز چھُ یہِ شیٚیِم اولاد۔ ستو منٛز کٔژِم چھُ؟ شیٚیِم اولاد۔ میانیو عزیزو، شیٚیِم اولاد گُزرن وِزِ چھُ پننیو چشمانِ مبارکو اشکِ مبارک دِوان پیش کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ چھِس ونان؟ فرمان چھُس، گوٚبرو، ابراہیم گوٚبرو، پانٛژھ تام گوٚرِم وُنیُک تام دفن، ژٕ چھِیم شیٚیِم اولاد۔ مگر یہِ شیٚیِم اولاد گُزرن وِزِ چھُے دِلہِ مبارکس منٛز غم لبان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر پتہٕ چھِ ونان، تِم ٲسۍ نا اسوہ حسنہ۔ فرماوان چھِس، ولا نقول إلا ما يرضى ربي۔ مگر ژےٚ تہِ ونے دفن کران کران یہِ کینٛژھا میانہِ خٲطرٕ مُنٲسِب زون پروردگارن۔ کٲشُر ترجمہٕ کرے، کٲشُر ترجمہٕ گوٚو، یہِ کینٛژھا میانہِ خٲطرٕ رۄبن مُنٲسِب زون، بہٕ چھُس شانہٕ دٲرِتھ۔ یہِ کینٛژھا میانہِ خٲطرٕ رۄبن فٲصلہٕ کوٚر، بہٕ چھُس رۄب سٕنٛدِس فٲصلس پٮ۪ٹھ رضامند۔ یہِ کٔژِم اولاد اوس؟ شیٚیِم اولاد۔ ژےٚ تہٕ مےٚ گوٚو توحید قبول کرنہٕ پتہٕ تھوڑا آمدنی کم، مےٚ گوٚو پتہٕ رفع الیدین تہِ مشرب تہٕ آمین بالجہر تہِ مشربٕے۔ مےٚ گوٚو پتہٕ توحید تہِ مشربٕے، مےٚ گوٚو درسِ قرآن تہِ مشرب، مےٚ گوٚو درسِ حدیث تہِ مشرب۔ مگر رۄب دپان، ییٚمۍ یُتھ خۄد غرض اسلام آسہِ قبول کوٚرمُت، تٔمِس دِیِو سانہِ طرفہٕ جواب، خسر الدنيا والآخرة۔ یُتھ اسلام ہاون والہِ دنیا تہِ گوٚوُے خسار تہٕ ٲخرت تہِ چھُے خسار۔ ذلك هو الخسران المبين۔ یِہوٚے چھُے بڑٮ۪ن تاون زدن اندر یا رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے چھُے بڑٮ۪ن خسار زدن اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیتھ پرٛژھِ رۄب، نماز روٗزا برابر؟ نماز چھیا برابر؟ یہِ ما اوس منٹن تہٕ سیکنڈن پٮ۪ٹھ ماہِ رمضانس منٛزٕے یوت لڑٲے؟ از تہِ چھِ سۄے بانگ، از تہِ سحرس سُے آلو، الصلاة خیر من النوم۔ خبر اکہِ لٹہِ گوکھا بیدار، وۄنۍ دِوان دوٚیمہِ لٹہِ، الصلاة خیر من النوم۔ اللہ اکبر۔ تتہِ چھُ ہٲیِتھ ییٚمۍ یہِ آلو بوٗزِتھ صبحٕچ نماز کٔر باجماعت ادا، سُے تھایہِ دۄہس پتہٕ اطمینان۔ فہو فی ذمۃ اللہ۔ یہِ صبحٕچ نماز پرن وول تھایہِ اطمینان، دۄہس چھُم وعدٕ کوٚرمُت پروردگارن، پننِس حفاظتس اندر کرے جاے۔ اگر نہٕ پٔرٕتھ صبحٕچ نماز، دۄہس شال کھیٚیہِ تنی، واندر کھیٚیہِ تنی، ہاپت کھیٚیہِ تنی، کینٛہہ چھُکھ نہٕ پروردگارن رٔٹمٕژ چٲنۍ ذمہٕ دٲری۔ ذمہٕ دٲری چھِ تٔمِس، ییٚمۍ سحرس الصلاة خیر من النوم بوٗزِتھ جامع اہل اندر تکبیر تحریمہ حٲصِل کوٚر۔ ییٚمہِ ضمنن نماز تہِ چھِ عبادت، روزٕ تہِ چھِ عبادت۔ کۭژاہ بٔڑ عبادت، یہِ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ پرٛٮ۪تھ کُنہِ عبادتس چھُ اجر واضح، یوٗتاہ دِمس، یوٗتاہ دِمس، یوٗتاہ دِمس۔ یہِ ہسا بڑِ 10 گن پٮ۪ٹھ 700 گن تام۔ کوٗتاہ؟ 10 گن پٮ۪ٹھ۔ الا الصوم فانہ لی وانا اجزی بہ۔ روزدٲری چھِ میانہِ خٲطرٕ، اجر دِمس بہٕ پانے۔ مگر ییٚلہِ پگاہ سارے عملہٕ انہِ پروردگار، ژےٚ تہٕ مےٚ چھُ سارنٕے عملن پٮ۪ٹھ ایمان، تِمن کرِ وزن پروردگار۔ فاما من ثقلت موازینہ فہو فی عیشۃ راضیہ، واما من خفت موازینہ فامہ ہاویہ، وما ادراک ما ہیہ، نار حامیہ۔ ییٚمِس ثواب پوتُر لگہِ، سٮ۪ٹھاہ وزن دار، تٔمِس دی آرامس اندر، سکوٗنس اندر، راحتس اندر جاے پروردگار۔ رۄبا، یِہوٚے جاے کر یتھ جماعتس عطا، یِہوٚے مقام کر سانٮ۪ن والدینن عطا۔ ییٚمِس نہٕ عبادت لگہِ پوترِس اندر وزن دار، رۄب فرماوان، تٔمۍ سٕنٛز جاے چھِ ہاویہ۔ تۄہہِ کیٛاہ پتہ ہاویہ کیٛاہ گوٚو؟ ہاویہ گوٚو یُس زالنہٕ آمُت نار، یُس نار دُنیٲوی نارٕ کھۄتہٕ 69 گن خطرناک۔ ییٚتیُک نارٕ تٮ۪نٛگُل ہٮ۪کوا اتھس منٛز رٔٹِتھ؟ أنۍ تو بیٚیہِ 69 گن خطرناک نار۔ یِہوٚے چھُ تٔمۍ سٕنٛدِ خٲطرٕ تیار، ییٚمۍ نہٕ ثواب پوترِس منٛز پنٕنۍ عمل وزن دار بنٲو، یُس غٲفِل روٗد ییٚتہِ۔ مگر اگر یژھان چھُکھ میون نامہ اعمال گوٚژھ لگُن وزن دار، تیٚلہِ کیٛاہ چھُے کرُن؟ حدیث تھٲیزِ یاد، یُس نہ انصٲری مسلمان آو۔ کیٛاہ ووٚن؟ ای المؤمنین افضل، مومنو منٛز کُس گوٚو افضل یا رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ ووٚن ہٮ۪س؟ قال احسنهم خلقا۔ مومنو منٛز گوٚو افضل سُے، ییٚمۍ سُنٛد اخلاق تھوٚد تہٕ بوٚڑ، بہتر تہٕ افضل۔ فرمووُکھ، ما من شيء أثقل في الميزان يوم القيامة من حسن الخلق۔ ییٚلہِ پگاہ تمام اعمالن یی وزن کرنہٕ، کٕہٕنۍ عمل لگہِ نہٕ تیٖژ وزن دار، ییٖژاہ وزن دار لگہِ أکِس مسلمان سُنٛد اخلاق۔ یہِ اخلاق چھُنہٕ مسجد منٛزٕے اوت کینٛہہ، یہِ اخلاق چھُ نٮ۪بر نیٖرِتھ تہِ، یہِ اخلاق چھُ گرِکٮ۪ن سۭتۍ تہِ، یہِ اخلاق چھُ ہمساین سۭتۍ تہِ، یہِ اخلاق چھُ انسٲنیتس سۭتۍ تہِ، یہِ اخلاق چھُ باین بیٚنٮ۪ن سۭتۍ تہِ، یہِ اخلاق چھُ یارن دوستن سۭتۍ تہِ، یہِ اخلاق چھُ گاڑِ منٛز تہِ، یہِ اخلاق چھُ گاڑِ نٮ۪بر تہِ۔ پتہٕ دِمو از أسۍ نظر پننہِ کٔشیٖرِ کُن، سون اخلاق کوٗتاہ چھُ قابلِ اتباع، قابل تحسین، قابل مبارک۔ از چھِ کٔشیٖرِ اندر حالت، از چھِ ٹیٖن ایجر، 13، 14، 15، 16، 17، 18، 19، أکِس 50 ؤرشہِ، 45 ؤرشہِ خاتوٗنہِ رٹان تہٕ پتہٕ چھِ تٔمۍ سٕنٛدِس حرمتس کران پامال۔ یِمن 13 وُہرٮ۪ن چھَنہٕ یہِ پتہٕے، یہِ چھِ موج اَسہِ وَتہِ۔ یہِ کۄس چھِ وَتہِ پکان کۄس؟ موج وَتہِ۔ موج وَتہِ پکان۔ یہِ 13 وُہُر چھُنہٕ از ماجہِ تہِ بخشان۔ یہِ چھُنہٕ ماجہِ تہِ بخشان۔ تۄہہِ چھا حالت فِکرِ تران؟ أسۍ کوٚتتھ چھِ؟ ناوو سۭتۍ چھُنہٕ مقام تہٕ مرتبہٕ میلان کینٛہہ۔ ناوو سۭتۍ چھَنہٕ کامیٲبی میلان کینٛہہ، یوٚتام نہٕ أسۍ پننِس اخلاقس تہٕ گُفتارس تہٕ کردارس منٛز دِمو سُہ رنٛگ ہٲیِتھ۔ صبغة الله ومن أحسن من الله صبغة ونحن له مخلصون۔ مےٚ کُن تھٲیِو خیال، یوٚتام نہٕ أسۍ پننِس ظٲہِرس منٛز سُہ رنٛگ دِمو ہٲیِتھ، یُس رنٛگ ژےٚ تہٕ مےٚ یتھ دُنیاہس اندر آو دِنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، میانیو شفیقو، تتہِ چھُ ہٲیِتھ ماہِ رمضانس تھٲیِتھ ژےٚ 29 دۄہ روزٕ۔ کٔژ دۄہ؟ 29 دۄہ روزٕ۔ مےٚ چھُنہٕ وُنہِ توفیق کینٛہہ بہٕ ہٮ۪کہٕ کنٹِنیوسلی تہجد پٔرِتھ۔ مےٚ چھُنہٕ وُنہِ توفیق کینٛہہ۔ ییٚتہِ آسن واریاہ یِم کنٹِنیوسلی آسن تہجد پران، مگر یُس ونان مےٚ گوٚژھ تہجد بغٲرٕے تہجدُک ثواب میلُن، یژھان چھِوا؟ یُس دپان 29 دۄہ تھٲے مےٚ روزٕ، مگر بہٕ گوٚژھُس باقٕے 11 رٮ۪تن تہِ ثواب لبُن روزدٔری ہُنٛد۔ باقٕے 11 رٮ۪تن تہِ گوٚژھ مےٚ ثواب میلُن نامہ اعمالس۔ کمیُک؟ تہجدٕچ نماز چھم نہٕ وُنہِ حٲصِل کینٛہہ، مگر بہٕ گوٚژھُس تہجد گُزارن منٛز یُن، تہجد پرنَے شُمار۔ نُسخہٕ دیُت محمد رسول اللہ۔ یوٚتام عادت گژھی، توٚتام لیکھی پروردگار تہجد گُزارن اندر۔ مگر یہِ کردار گژھِ آسُن۔ عائشہ فرماوان، سٲری پٔرِو رضی اللہ۔ ابو داؤد کے حوالے، إن المؤمن ليدرك بحسن خلقه درجة الصائم القائم۔ مومن چھُ لیکھنہٕ یِوان بارگاہ الہیس اندر پننہِ رٕتہِ اخلاق سۭتۍ، پننہِ رٕتہِ گُفتار سۭتۍ، پننہِ رٕتہِ کردار سۭتۍ۔ إن المؤمن ليدرك بحسن خلقه۔ اکھ مومن چھُ یِوان بارگاہ الہیس اندر شُمار کرنہٕ پننہِ حسنِ اخلاق سۭتۍ، درجة الصائم القائم۔ مختصر کرٕ بہٕ، اکوے نقطہٕ مۄکلہِ آز۔ فرماوان، یہِ چھُ یِوان پننہِ اخلاق سۭتۍ لیکھنہٕ رب العالمین سٕنٛدِس دربارس اندر ؤری کِس ؤریس روزدار تہِ، ؤری کِس ؤریس شبِ بیدار تہِ۔ ؤری کِس ؤریس روزدار تہِ، ؤری کِس ؤریس شبِ بیدار تہِ۔ 18 ذی الحجہ چھُو تۄہہِ یاد پٮ۪وان حضرت عثمان رضی اللہ تعالیٰ عنہ۔ تۄہہِ زن کرِ کانٛہہ سوال تٔمۍ سٕنٛز نمایاں خوٗبی یۄس بیان کٔر محمد رسول اللہ صلی اللہ علیہ وسلم، سۄ کیٛاہ کٔرٕکھ؟ خرچاون وٲلۍ ٲسۍ تتہِ واریاہ، خرچاون وٲلۍ ٲسۍ تتہِ، خرچاون وول اوس سُہ تہِ ییٚمِس نہٕ میٲنۍ پٲٹھۍ دِنُک طاقت اوس کینٛہہ، مگر سُہ گوٚو یہوٗدِس باغس آب دِنہِ۔ تٔمۍ أنۍ 4 کِلوٗ کھٔزٕر تہٕ 2 کِلوٗ دِتِن کٔمِس؟ رسول اللہ صلی اللہ علیہ وسلمس۔ مگر ییٚمہِ کوالٹی سۭتۍ حضرت عثمان آو یاد کرنہٕ، سُہ کیٛاہ اوس؟ سُہ اوس تٔمۍ سُنٛد حیا تہٕ اخلاق۔ حیا تہٕ، عائشہ فرمان، میٲنی ژادر ٲسٕکھ ترٲومٕژ جسمِ مبارکس۔ عائشہ فرماوان، میٲنۍ ژادر۔ کٔمۍ سٕنٛز؟ عائشہ سٕنٛز۔ أتھۍ دوران آو ابا بکر صدیق رضی اللہ تعالیٰ عنہ، پننہِ پوزیشن منٛز بیٖٹھۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاروق اعظم آو، پننہِ پوزیشن منٛز بیٖٹھۍ۔ أتھۍ منٛز آو عثمان ذی النورین رضی اللہ تعالیٰ عنہ۔ یکدم گٔے پنٕنۍ زانوٗ مُبارک سمیٹن وٹن محمد رسول اللہ۔ پتہٕ کوٚر چانہِ تہٕ میانہِ ماجہِ سوال۔ ابا بکر صدیق تہِ ژاے رضی اللہ تعالیٰ عنہ۔ فاروق اعظم تہِ ژاو رضی اللہ۔ اہل السنہ والجماعتن ہُنٛد چھُ مانُن، زانُن، اعتقاد، اصوٗل، منہج۔ أسۍ چھِنہٕ یہِ مانان، أسۍ چھِ ونان گۄڈٕنیُک درجُک انسان چھُ ابا بکر، دوٚیمہِ درجُک انسان چھُ فاروق، ترٛیٚیمہِ درجُک انسان چھُ عثمان، ژوٗرمہِ درجُک انسان چھُ علی المرتضیٰ رضی اللہ۔ پتہٕ گٔے عشرۂ مبشرہ، پتہٕ گٔے اصحابِ بدر۔ یہِ چھِ درجہِ اہل السنت والجماعت نِش۔ میانیو عزیزو، عائشہ ہن کوٚر امہِ پتہٕ سوال رضی اللہ تعالیٰ عنہ۔ ابا بکر ژاے تہٕ تُہۍ وٲتِو پننہِ پوزیشن منٛز، فاروق اعظم ژاو تہٕ پننہِ پوزیشن منٛز، عثمان ییٚلہِ ژاو رضی اللہ تعالیٰ، فرموو، أمِس چھُ تیُتھ اخلاق تہٕ کردار تہٕ حیا۔ أمۍ سٕنٛدِس اخلاقس تہٕ کردارس نِش چھِ حیا کران ملائکۃ المقربین۔ ییٚمۍ سٕنٛدِس حیاہس، ییٚمۍ سٕنٛدِس اخلاقس آسن احترام چو نگاہو وٕچھن ملائکۃ، تٔمِس چھُ احترام دِوان پنُن محمد رسول اللہ۔ آز روو مُسلمانس پنُن اخلاق، پنُن حیا۔ آز گوٚو مُسلمان پننہِ کردار نِش سٮ۪ٹھاہ دوٗر۔ یِم اجتماع چھِ امہِ خٲطرٕ۔ مےٚ توٚر نہٕ فِکرے وقت کِتھ پٲٹھۍ گُزریو، 11:50 چھِ بجیمژٕ۔ مےٚ دوٚپ، مےٚ کوٚر وُنہِ شروٗعٕے شاید، مگر مےٚ چھُ واریاہ وقت نیوٗمُت۔ میانیو عزیزو، میانیو شفیقو، ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز۔ یِم اجتماعات گژھن بنٕنۍ چانہِ تہٕ میانہِ زندگی منٛز بدلاو اننُک ذٔریعہٕ۔ تیٚلہِ چھِ أسۍ یِمن اجتماعاتن اندر کامیاب۔ بدلوا؟ انشاءاللہ۔ اگر وُنیُک تام سستی ٲس، کمزوری ٲس، مگر جمعیت چھِ اوے یِم اجتماع جٲری تھٲیِتھ، تاکہِ أکِس مجلس منٛز گٔژھتن اَکوے جوان پنُن اخلاق سُدھارنس منٛز کامیاب۔ أمسٕے حضرت علیَس ووٚنُکھ رضی اللہ تعالیٰ، "لأن يهدي الله بك رجلا واحدا خير لك من حمر النعم۔" اگر چانہِ ذٔریعہٕ أکسٕے تہِ ہدایت دی پروردگار، یہِ چھُے سۄرُکھ ووٗنٛٹو کھۄتہٕ۔ یہِ مسجد چھِ یتھ علاقس منٛز وٕنکیٚس مرکزی حیثیت تھاوان۔ واریاہ کم رقم چھُ یِمن پرٕ، یِم چھِنہٕ زیادٕ ونان اسہِ کینٛہہ۔ البتہ آز ووٚن یِمو، مےٚ چھَنہٕ پتہ کیازِ۔ ییٚتہِ چھُ میون عزیز تہِ مبشر صٲب، الحمدللہ، اللہ تعالیٰ کٔرِن تس تہِ حفاظت۔ بیٚیہِ چھُ بیٛاکھ شیخ محترم تہِ ہلال صٲب المدنی حفظہ اللہ۔ دۄشوٕنی خطیبن کٔرنکھ اللہ تعالیٰ حفاظت، امام صٲبس سان۔ تہٕ یتھ چھُ اسہِ بستی اعزاز، ییٚتہِ چھِ اسہِ پنٕنۍ عزیز تہٕ شفیق تہِ بسان۔ اگرچہِ یِمن برونٛٹھ تہِ ییٚتہِ الحمدللہ واریاہو یِم میٲنۍ ڈائس انچارج چھِ، یِمو تہِ خدمت انجام دِژمٕژ، واریاہو خدمت دِژمٕژ انجام، مگر وٕنکیٚنس چھُ اسہِ تعارُف ییٚتہِ بلال بن عبداللہ السلفی، سٲری پٔرِو حفظہ اللہ۔ رٲچھ گژھٮ۪س کرُن پروردگار، گژھٮ۪س نا کرُن؟ یہِ چھُ اسہِ ایسٹ پنُن۔ بیٚیہِ یُس انتظامیہ چھِ، مصلین چھِ، یِمن چھَنہٕ میٲنۍ ضروٗرت کینٛہہ۔ ییٚتہِ یِتھی آسن، تتہِ کیٛاہ چھِ مےٚ طالب علمہٕ سٕنٛز ضروٗرت؟ البتہ منٛزٕ منٛزٕ چھِ یِم بُلاوان، خبر وۄنۍ بُلاوِ نا، اللہ تعالیٰ بہتر زانان۔ منٛزٕ منٛزٕ چھِ بُلاوان تہٕ انشاءاللہ یہِ رشتہٕ روزِ جٲری انشاءاللہ۔ آز چھِ یِمن زیادٕ کھۄتہٕ رۄپیس 40,000 ضروٗرت۔ دپان فوراً سے پیشتر چھِ اَسہِ 40,000۔ 40,000 منٛز کرو 1,000 بہٕ، بہٕ تہِ چھُس اکھ غریٖبا اکھ، تہٕ 1,000 دِمہٕ بہٕ۔ وۄنۍ چھُو تۄہہِ 39 دِنۍ، 39 نفر وۄتھن تھوٚد۔ وٕچھو دوٚیِم نفر کُس وۄتھِ 1,000 خٲطرٕ تھوٚد۔ یہِ چھُ پٲرِم پوٗر عبدالرشید۔ وۄنۍ روزِ 38 نفر۔ نہ، تھوٚد ؤتھِو تُہۍ، مےٚ گژھِ انشاءاللہ اَمہِ سۭتۍ اطمینان، بیٚیہِ دِیِو اجر۔ پنُن گوٚبُر تہِ ووٚتھ، پنُن عبدالقدیٖر صٲب تہِ ؤتھۍ الحمدللہ۔ لال صٲب تہِ ووٚتھ الحمدللہ۔ 40,000 کٔرِو برابر، پانے کٔرِو برابر۔ مےٚ چھَنہٕ پتہ بلال صٲبٕے کرِ اتھ وۄنۍ کیلکولیشن، کیازِ أمِس چھُ حساب میانہِ کھۄتہٕ واریاہ رُت الحمدللہ۔ تُہی کٔرِو اتھ کیلکولیشن کۭتیاہ آیہِ۔ 40 نفرن 1,000 رۄپیہِ چھُ دیُن۔ تمہِ پتہٕ کرو دعا تہٕ تمہِ پتہٕ پرو نماز تہٕ نیرو انشاءاللہ پننٮ۪ن پننٮ۪ن گرن کُن۔ تہٕ یِمن نہٕ وٕنکیٚنس دِنُک چھُ طاقت، اللہ تعالیٰ دی تِمن تہِ طاقت انشاءاللہ۔ مےٚ چھِ پوٗرٕ وۄمید، یتھ مجلس منٛز چھِ میٲنۍ واریاہ عزیز۔ چیٖز یِم مقروض چھِ، یِم زن اللہ تعالیٰ ہس نِشی یوت چھِ پنُن راز باوان، مگر اے رازدار پروردگار، تِمن کر پننیو غیبی خزانو اندر مدد، تِہنٛدِس قرضس کر نکھوت، تِہنٛدِس مرضس کر شفا، تِہنٛدۍ جٲیز حاجات کر روا۔ آمین۔ 70 بیگ سیمنٹ چھِ جوانو کوٚرمُت یکجا کلیکٹیولی جمع۔ اللہ تعالیٰ کٔرِن تِمن جوانن پنٕنۍ حفاظت، پنٕنۍ رٲچھ کٔرِنکھ پروردگار، پنُن رحمت کٔرِنکھ شٲمِل پروردگار، پنُن کرم تھٲینکھ شٲمِل حال۔ سرینگرس منٛز مےٚ کُن تھٲیزیو خیال، ریشپوٗر زٲنہٕ پوٗر، ریشپوٗر شُپین، تتہِ تھٲوٕکھ راتھ مےٚ ذمہٕ دٲری، دوٚپُکھ مسجد چھِ بناوٕنۍ تہٕ اتھ چھِ سیرٮ۪س 10 گاڑِ ضروٗرت، بیٚیہِ ٲس سیٖمٹس 350 بیگ ضروٗرت، بیٚیہِ آسہٕ 15 دارِ ضروٗرت، بیٚیہِ ٲسۍ ژور دروازٕ ضروٗرت، بیٚیہِ ٲسۍ 160 کوینٹل شِشتٕر ضروٗرت، بیٚیہِ ٲس باجِر تہٕ سٮ۪کھ ضروٗرت۔ یِم زانن میٲنۍ ظہوٗر صٲب، سُہ چھُ گام۔ بیٚیہِ ٲسۍ کٔژ تام زٔنۍ، اللہ تعالیٰ ہن ترٛوو تِمن تیُتھ توفیٖق، 10 گاڑِ آسہٕ سیرِ، تتہِ گٔے 12 گاڑِ۔ 350 ٲسۍ اسہِ سیٖمنٹ بیگ، تتہِ گٔے 400۔ دارِ آسہٕ 15، تتہِ گٔے 20۔ دروازٕ ٲس ژور، تِم تہِ گٔے علاوٕ۔ یہِ چھُ گام، یہِ چھُ شہر، یہِ چھُ شہرِ سرینگر۔ ییٚتہِ اگر میٖڈیاہن یہِ ووٚنوٕ، ییٚتہِ گٔے نہٕ 40,000 جمع کینٛہہ، پام روزِ۔ پام روزِوٕ سرینگرس۔ مےٚ روزِ نہٕ پام کینٛہہ، پام روزِوٕ سرینگرس۔ یِمن نا گٔے پٲرِم پوٗرِس منٛز 40,000 جمع۔ یِمے چھِ دپان شہرِ سرینگر چھُ سون ہارٹ، یہِ چھُ سون ہارٹ، سون دِل۔ ییٚتہِ 40,000 جمع کرٕنۍ تہٕ بیٚیہِ ییٚلہِ یُتھ ہیوٗ عظیٖم اجتماع آسہِ، یہِ چھَنہٕ بٔڑ کتھ کینٛہہ۔ ییٚتہِ 10,000 اکوے دِتھ، مےٚ چھُ دٔچھِنۍ کھووٕرۍ تِم، تِم ہیٚکن 10,000-10,000، 5,000-5,000 دِتھ انشاءاللہ۔ پانٛژھ شےٚ نفر گژھن کھڑا، تِم دپن، مہ حظ گژھن سٲری، أسی حظ کرو انشاءاللہ۔ وَلہٕ حظ 5,000-5,000، 10,000-10,000، رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ اللہ تعالیٰ کٔرِنۍ میٲنِس برادر سُنٛد یہِ نذران تہِ قبوٗل، دیٖن و دُنیا کٔرِنکھ آباد۔ وُنہِ چھِ شاید 10,000 شاید آمٕتۍ، وُنہِ چھِ 30,000 پرٕ، 30,000 خٲطرٕ گژھن نفر، 15-16 نفر گژھن کھڑا یا 30 نفر تہِ گژھن کھڑا، یِم 1,000-1,000 رۄپیہِ انشاءاللہ ییٚمہِ مسجد شریف خٲطرٕ وٕنکیٚنس پنُن نذرانہٕ کرن پیش۔ اللہ تعالیٰ کریو پننِس رحمتس اندر، مغفرتس اندر، کامیٲبی اندر، کامرٲنی اندر۔ انشاءاللہ وۄتھن وُنہِ زٕے نفر تھوٚد، یِم دپن، مہ گٔژھِو تُہۍ پریشان، أسۍ کرو انشاءاللہ پانے یہِ سورُے انشاءاللہ العزیز برداشت۔ رب العالمین کریو تُہنٛدِس قرضس تہِ نکھوت، تُہنٛدٮ۪ن مرضن تہِ شفا، تُہنٛدٮ۪ن تہٕ میانٮ۪ن مریضن تہِ شفا، تُہنٛدٮ۪ن تہٕ میانٮ۪ن بیمارن تہِ شفا۔ رب العالمین کٔرِنۍ نرِ مزوٗرن یٲری، تاجر پیشن یٲری، ملٲزم پیشن یٲری، نانگارن یٲری، زمیٖندارن یٲری، طلبا تہٕ طالباتن کرِ کامیاب، بے اولادن کرِ اولاد صالح عطا، بے اولادن کرِ اولاد صالح عطا۔ پنٕنۍ سٲری مسلمان بٲے، یِم تہِ یور مختلف حاجات ہٮ۪تھ آمٕتۍ، اے حاجات روا کرن والہِ پروردگار، سٲنۍ حاجات کر روا۔ مےٚ چھِ پنٕنۍ ڈاکٹر صٲب تہِ ییٚتہِ، یِہِنٛدۍ بابہٕ صٲب، یِمو یتھ منہجس خدمت چھِ کٔرمٕتۍ، یِمن أسۍ ونان ٲسۍ الحمدللہ بیگ صٲب دانٲیی کِنۍ، تِم چھِ وٕنکیٚنس تھوڑا صحتہٕ کِنۍ کمزور، تِمن تہِ گژھِ اللہ تعالیٰ شفایہِ کاملہ، شفایہِ عاجلہ کرُن عطا، تِمن تہِ گژھِ صحتِ کامل کرُن تُہنٛدٮ۪ن بیمارن سان، میانٮ۪ن بیمارن سان عطا۔ بیٚیہِ ووٚن مےٚ عبدالاحد میٖر صٲب تہٕ عبدالرحمان میٖر صٲب، دۄشوٕنی بیمارن کٔرنکھ شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ تُہنٛدٮ۪ن بیمارن سان۔ رب العالمین کٔرنیو کامیٲبی تہٕ کامرٲنی اندر جاے۔ رب العالمین کٔرنیو یہِ اجتماع کامیاب و کامران بناون والٮ۪ن کٔرِن اللہ تعالیٰ دِن دُگنی، رات چُگنی ترقی عطا۔ یِم تہِ حاجات ہٮ۪تھ چھِو آمٕتۍ، تِم کٔرنیو روا پروردگار۔ سارنٕے مسلمانن کٔرنیو کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار پروردگار۔ یہِ کینٛژھا رُت منٛگُن مشرب گوٚو، تہِ کٔرِن پانے عطا پروردگار۔ یہِ کینٛژھا رُت موٚنگ، تہِ کٔرِن پننہِ بارگاہہِ منٛز قبوٗل پروردگار۔ سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا رب العالمین۔ کورِ چھِ بالغ، نیک جوڑٕ کرُکھ عطا۔ کورِ چھِ بالغ، نیک جوڑٕ کرُکھ عطا۔ نیٚچی چھِ بالغ، نیک جوڑٕ کرُکھ عطا۔ واریاہ چھِ یِم بے روزگار چھِ، یِمن کر رُت روزگار عطا، حلال روزی کرُکھ عطا۔ پروردگار، سارنٕے مسلمانن کر ڈیکہٕ پوٗرٮ۪ر عطا، سانٮ۪ن کورٮ۪ن سان، سانٮ۪ن گوٚبرن سان۔ أقول قولي هذا، أستغفر الله لي ولكل سائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله.